اور یِمن پنٕنۍ پنٕنۍ حاجات آسن، تِم مُژراین پننٮ۪ن حاجتن گن۔ بس یِہوٚے دعا کروس۔ دوٚپُس، پروردگارا، أسۍ چھِ سر تا پاے گۄنہو سۭتۍ بٔرِتھ۔ أسۍ چھِ گۄنہن منٛز بڑیمٕتۍ۔ أسۍ چھِ گۄنہن مصطفیٰ غمن منٛز گیٖر گوٚمُت، پرژھیوٚن پتھر پیوٚمُت۔ غمن منٛز گیٖر گوٚمُت، پرژھیوٚن پتھر۔ تھوٚد تُل مےٚ نعتہٕ وانس، نبی تاجدار میانے۔ تھوٚد تُل مےٚ نعتہٕ وانس، نبی تاجدار میانے۔ سرکارے فدا پاین، نبی تاجدار میانے۔ ون بڑِ بڑِ، سرکارے فدا پاین، نبی تاجدار میانے۔ آ گوٚو علمدارے، پونٛز چھے ژےٚ حوالہٕ۔ آ گوٚو علمدارے، پونٛز چھے ژےٚ حوالہٕ۔ أزۍ خٲرات دِتھ غریٖبن، نبی تاجدار میانے۔ از خٲرات دِتھ غریٖبن، نبی تاجدار میانے۔ سٲیِل چھِ عرضی ہٮ۪تھ، از بنہِ عرضین دستخط۔ سٲیِل چھِ عرضی ہٮ۪تھ، از بنہِ عرضین۔ ییٚمے دربار چانے۔ بولو، ییٚمے دربار چانے، اے نبی تاجدار، ییٚمے دربار چانے۔ ییٚمے وقتہٕ، ییٚمے دربار چانے، اے نبی تاجدار۔ آہ، ییٚمے دربار چانے، اے نبی۔ اتھ کڑو سٲری نٮ۪بر۔ اور یِمن پنٕنۍ پنٕنۍ حاجات آسن، تِم مُژراین پننٮ۪ن حاجتن گن۔ بس یِہوٚے دعا کروس۔ دوٚپُس، پروردگارا، أسۍ چھِ سر تا پاے گۄنہو سۭتۍ بٔرِتھ۔ أسۍ چھِ گۄنہن منٛز بڑیمٕتۍ۔ أسۍ چھِ گۄنہن منٛز گیٖر گٔمٕتۍ۔ مگر از آیہِ أسۍ چون دربار۔ از اوٚنمے وسیٖلہٕ نبی مختار۔ وۄنۍ یی تنے سانٮ۪ن معصوٗمن ہُنٛد آر۔ او تہٕ وۄنۍ سٲنِس زِراعتس پوشوُن آر۔ او تہٕ وۄنۍ سٲنِس زٔمیٖنس رحمتُک آر۔ اے خۄداے، ریشہٕ سفید چھِ اتھ دٲرۍ دٲرۍ۔ نعت خوان چھِ اتھ دٲرۍ دٲرۍ۔ یِم بُزرگ چھِ اتھ دٲرۍ دٲرۍ۔ ییٚمے دربار کرتا سانٮ۪ن عرضین دستخط۔ از ترٛاو تہٕ پوشوُن باران۔ اے خۄداے، از ترٛاو تہٕ رحمتُک باران۔ اے خۄداے، از ترٛاو تہٕ رحمتُک باران۔ أسۍ چھِ یتھ دٲرۍ دٲرۍ۔ آ خۄدایا، کر تہٕ وۄنۍ ییٚمے ساتُک پاس۔ از ترٛاو تہٕ رحمتُک باران۔ از ترٛاو تہٕ رحمتُک باران۔ آ خۄدایا، از ترٛاو تہٕ رحمتُک باران۔ آ خۄدایا، از ترٛاو تہٕ رحمتُک باران۔ ہاو تہٕ نَیہِ زِراعتُک بہار۔ ہاو تہٕ نَیہِ زِراعتُک بہار۔ ہاو تہٕ نَیہِ زِراعتُک بہار۔ آ خۄداے، ہاو تہٕ نَیہِ زِراعتُک، ہاو تہٕ رحمتُک باران۔ کر تہٕ سٲنۍ گۄناہ معاف۔ کر تہٕ سٲنۍ خطا معاف۔ کر تہٕ سٲنۍ غلطی معاف۔ اے خۄداے، سگناوتن سون زِراعت پننہِ رحمت کہِ آبہٕ سۭتۍ۔ ان تہٕ دٔدمٕتِس بہار، ان تہٕ دٔدمٕتِس بہار۔ کر تہٕ سٲیلن عرضی دار۔ یہِ پِروار آزاد، کرتن یہِ ریاست آز۔ اسہِ بچاو ہمو تہٕ غمو نِش، اسہِ بچاو دکھو تہٕ دادیو نِش۔ یِم بیمار تِمن شفا، آمیٖن کرن والٮ۪ن شفا، خصوٗصاً یِمو دُعا مۄچہِ تھوو تِمن شفا۔ خدایا، تِہنٛدٮ۪ن دادٮ۪ن دوا۔ از بے روزگارن روز، از بے روزگارن روز، از بے اولادن نیک، از بے اولادن نیک، از بے اولادن نیک۔ کر تہٕ سٲنۍ خطا معاف، کر تہٕ سٲنۍ گۄناہ معاف، کر تہٕ سٲنۍ غلطی معاف۔ خدایا، کر تہٕ سٲنۍ خطا معاف۔ اے خدایا، ییٚمِس ہمشیرن دُعا مۄچہِ تھوو، اے خدایا، کر تس شفا، مولا کر تس شفا، مولا سوز تس شفا، ییٚمے دربار شفا، ییٚمے دربار شفا۔ کل بیمارن سان، یِم زیرِ نظر تِمن سان، یِمو مۄچہِ دُعا تھوو تِمن سان۔ سٲنِس حالس پٮ۪ٹھ کر رحم، سٲنِس حالس پٮ۪ٹھ کر رحم۔ اے خدایا، سٲنِس عیالس پٮ۪ٹھ کر رحم، کر تہٕ سٲنۍ گۄناہ معاف، کر تہٕ سٲنۍ خطا معاف، کر تہٕ سٲنۍ خطا معاف۔ تاو تہٕ رحمتُک باران، گژھ تہٕ آز بوٗزِتھ مولا، گژھ تہٕ آز بوٗزِتھ مولا۔ متہٕ وٕچھ تہٕ سانٮ۪ن غلطین کُن، از کر ییٚمے دربارُک باس، از کر ییٚمے دربارُک باس۔ تراو تہٕ رحمتُک باران، اسہِ ہاو نَیہِ زِراعتُک بہار، اسہِ ہاو نَیہِ زِراعتُک بہار۔ اے خدایا، یِمو یتھ